السلام علیکم ٹاٹھیو بچو۔ ٹاٹھیو بچو، تُہۍ چھِو خیر و عافیت سان، ٹھیٖک ٹھاک چھِو، اَصٕل پٲٹھۍ چھِوا؟ اللہ تعالیٰ تھٲینو بس صحیح سلامت۔ تہٕ اللہ تعالیٰ تھٲوِن سانہِ یِم نقلی روزٕ پننہِ بارگاہہِ منٛز بے حد قبوٗل۔ ٹاٹھیو بچو، مےٚ چھُ باسان تُہۍ ٲسِو سٲری روزدار، لہذا أسۍ کرو أزیُک لیکچر واریاہ مختصر۔ تہٕ آز چھِ اَسہِ ہوٲیی جہاز یُس سبق چھُ، سُہ چھُ اَسہِ مُکمل کوٚرمُت۔ تہٕ تَمِکۍ کینٛہہ سوال چھِ اَسہِ برٛونٛہہ کَنہِ، اَسہِ درمیان چھِ تِم پرٛاران سانٮ۪ن جوابَن۔ أسۍ کَرو کوٗشِش تِمَن سوالَن جواب دِنٕچ۔ تہٕ ٹاٹھیو بچو، گۄڈٕنیُک سوال چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانن گۄڈٕنیتھ؟ وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانن گۄڈٕنیتھ؟ ٹاٹھیو بچو، اَمیُک جواب کیٛاہ چھُ؟ اَمیُک جواب چھُ، وُڈنُک شوق پوٗرٕ کرنہٕ باپتھ بنوو اِنسانن گۄڈٕنیتھ اکھ بٔڑ پھۄکہٕ بال، یُس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ تھیُپ ہیوٗ ٲس۔ یُس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ تھیُپ ہیوٗ ٲس۔ تہٕ ٹاٹھیو بچو، پھۄکہٕ بال۔ تہٕ دوٚیِم سوال چھُ ٹاٹھیو شُریو، غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کٕمو کوٚر؟ بہٕ چھُس ایٹتھ کلاسس سۭتۍ مُخاطب تہٕ تُہُنٛد زاہد سر چھُس بہٕ۔ خبر پرزنووُس؟ چلو شُکریہ۔ ٹاٹھیو بچو، غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کٕمو کوٚر؟ غُبارس منٛز بِہِتھ وُڈنُک تجرُبہٕ کوٚر فرانس کیو گۄڈٕنیُک۔ اَتھ لیکھزیو پانے تُہۍ گۄڈٕنیُک، ییٚتَس چھُنہٕ مےٚ گۄڈٕنیُک لیوٗکھمُت کینٛہہ۔ گۄڈٕنیُک لیکھزیوس تُہۍ پانے، تَمہِ پتہٕ لیکھزیو فرانس کیو دۄیو بایو، یِمو أکِس ٹوٗکرِ منٛز اکھ کٹھ، اکھ کۄکُر تہٕ اکھ بطخ بیٚہنوو۔ تۄہہِ آوا بچا سمجھ؟ غُبارس منٛز بِہِتھ گۄڈٕنیُک وُڈنُک تجرُبہٕ کوٚر فرانس کیو دۄیو بایو، یِمو أکِس ٹوٗکرِ منٛز اکھ کٹھ، اکھ کۄکُر تہٕ اکھ بطخ بیٚہنوو۔ یہِ چھُ اَمیُک جواب۔ ٹاٹھیو بچو، ترٛیٚیِم سوال چھُ، گۄڈٕنیُک ہوٲیی جہاز کٕمو بنوو؟ اَمیُک جواب چھُ، گۄڈٕنیُک ہوٲیی جہاز بنوو رایٹ برادران۔ أکِس اوس وِلبر رایٹ ناو تہٕ بیٚیِس اوس اِرول رایٹ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ تۄہہِ آوا بچو سمجھ؟ گۄڈٕنیُک ہوٲیی جہاز بنوو رایٹ برادران۔ أکِس اوس وِلبر رایٹ ناو تہٕ بیٚیِس اوس اِرول رایٹ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ۔ بچو سمجھ آوا تۄہہِ؟ تہٕ بیٛاکھ سوال چھُ ٹاٹھیو بچو، ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ، ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ چھِ واریاہ فٲیدٕ، تۄہہِ تہِ چھِ پتہ۔ تہٕ کینٛہہ مختصر لیکھو أسۍ، زیادٕ زیوٗٹھ لیکھو نہٕ، طویل کرو نہٕ کینٛہہ یہِ جواب، تِکیٛازِ پگاہ چھِ ایٚگزامس منٛز تہِ آسان لیکھُن، تۄہہِ گژھِ نہٕ مُشکِل گژھُن کینٛہہ۔ ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ چھِ واریاہ فٲیدٕ۔ ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ چھُ واریاہ فٲیدٕ۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گھنٹن منٛز تہٕ گھنٹن ہُنٛد سفر مِنٹن منٛز طے کٔرِتھ۔ تۄہہِ چھُو کَتھ یِوان سمجھ بچو؟ گھنٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز طے کٔرِتھ۔ ٹھیٖک چھا بچو؟ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز طے کٔرِتھ۔ تہٕ مُسافِرس چھُ راحت تہٕ واریاہ آرام میلان۔ تہٕ مُسافِرس چھُ راحت تہٕ واریاہ آرام میلان۔ مُسافِرس چھُ راحت تہٕ واریاہ آرام میلان۔ ٹاٹھیو بچو، مےٚ چھِ وۄمید تۄہہِ آسن یِم جواب سمجھ آمٕتۍ۔ بہٕ ترٛاوٕ اَمیُک فوٹو کاپی تہِ اَتھ گرُپَس منٛز، تُہۍ وٕچھزیو۔ مگر کوٗشِش کٔرِو لیکھنٕچ، یہِ کٔرِو سمجھنٕچ کوٗشِش، بہٕ وَنان چھُس۔ تہٕ اَمہِ علاوٕ چھِ کینٛہہ محاورٕ اَسہِ برٛونٛہہ کَنہِ، یِم عام فہم محاورٕ چھِ، یِم أسۍ گَرو منٛز استعمال کَران چھِ پنٛنہِ عام فہم زِندگی منٛز، روزانہٕ زِندگی منٛز۔ وَٹہِ اَنُن۔ أسۍ چھِنہ وَنان کٲشِر پٲٹھۍ، ہے، بہٕ ہسا آوُس وَٹہِ، تٔمۍ اوٚنُس بہٕ وَٹہِ، یعنی کہِ مےٚ میوٗل حوصلہٕ، مےٚ میٖج ہٮ۪متھ۔ یارَن اوٚنُس بہٕ وَٹہِ۔ شارٹَس منٛز مۄختصر لیکھِو تُہۍ، یارَن اوٚنُس بہٕ وَٹہِ۔ رۄخ پھِرُن کیٛاہ گوٚو؟ بُتھ پھِرُن۔ غُبارس منٛز بیہن وٲلِس اوس نہٕ رۄخ پھِرنُک طاقت۔ غُبارس منٛز بیہن وٲلِس اوس نہٕ رۄخ پھِرنُک، یعنی غُبارس اوکُن یوکُن رۄخ پھِرنُک طاقت اوسُس نہٕ کِہیٖنۍ۔ یا تٔمۍ وُچھنَس بہٕ تہٕ تٔمۍ پھیُر رۄخ۔ تٔمۍ وُچھنَس بہٕ تہٕ تٔمۍ پھیُر رۄخ۔ یہِ تہِ ہیٚکِو تُہۍ لیکھِتھ۔ دِل دَرُن گوٚو، دِل دَرُن کیٛاہ گوٚو؟ ہٮ۪مت میلٕنۍ۔ دِلہٕ کاک وُچھِتھ دَریو مےٚ دِل۔ ٹھیٖک چھا؟ تۄہہِ اوس شاید اَسُن اَتھ پٮ۪ٹھ۔ دِلہٕ کاک چھِ ناو، یہِ کوٚر مےٚ علامتی ناو ییٚتہِ استعمال۔ دِلہٕ کاک وُچھِتھ دَریو مےٚ دِل۔ دِلہٕ کاک وُچھِتھ دَریو مےٚ دِل۔ بہٕ اوسُس کُنُے زوٚنُے پَکان، پَتہٕ وُچھ مےٚ دِلہٕ کاک تہٕ مےٚ دَریو دِل، ہے نا؟ اچھا، چلو۔ دِل راوُن۔ چھُنہ گاہے گاہے دِل راوان اِنسانَس، ہاں؟ گھبراہٹ گژھان، گھابران اِنسان۔ کُنُے زوٚنُے آسہِ کُنہِ جایہِ یا ہٮ۪مت ہاران کُنہِ ساتہٕ۔ منٛزٕ منٛزٕ اوس تٔمِس دِل راوان۔ منٛزٕ منٛزٕ اوس تٔمِس دِل راوان۔ یہِ چھُ سِمپٕل، مۄختصر جملہٕ، آسان جملہٕ۔ دِل دَزُن۔ کٲنٛسہِ ہُنٛد دِل گژھِ نہٕ زالُن۔ دِل دَزُن کیٛاہ گوٚو؟ چھِ وَنان أسۍ، ہے، ژےٚ حظ ژٔجِتھ وٲنِج تٔمِس، ہُہ، ژےٚ کوٚرُتھ مےٚ موٗڈ خراب وغیرہ۔ اکثر کہتے ہیں نا ہم، تہٕ یہِ گوٚو اَمیُک معنی گوٚو تی۔ اچھا، دِل پھُٹُن۔ ہیں؟ چھِنہ وَنان سُہ پریم ناتھ شاد، ییٚلہِ نہٕ زانٛہہ تٔمۍ سُنٛد دِل پھُٹراوَکھ، موج چھِ ٲخٕر موجی آسان۔ ہیں؟ ہو ہو کٔرۍ کٔرۍ نٔرشان تھاوان، موج چھِ ٲخٕر موجی آسان۔ اوٚنٛگلو اوٚنٛگلو دۄد چھے چاوان، موج چھِ ٲخٕر موجی آسان۔ ییٚلہِ نہٕ زانٛہہ تٔمۍ سُنٛد دِل پھٕٹراوَکھ۔ تہٕ بہرکیف، اَتھ لیکھو أسۍ یِم جایَن دِل پھُٹنَس۔ خۄدایَس برٛونٛہہ کَنہِ گژھِ دِل پھُٹُن۔ خۄدایَس برٛونٛہہ کَنہِ گژھِ دِل پھُٹُن۔ یا لیکھزیوس، مٲلِس ماجہِ ہُنٛد دِل گژھِ نہٕ پھُٹرُن۔ مٲلِس ماجہِ ہُنٛد دِل گژھِ نہٕ پھُٹرُن۔ اچھا، دِل نیرُن۔ کیٛاہ کٕنٮ۪نَس کُن دِل نیران اِنسانَس، ہا، شوق بَڑان۔ تُہۍ لیکھِو، مےٚ چھُ ٹُلِپ گارڈن کُن دِل نیران۔ مےٚ چھُ ٹُلِپ گارڈن کُن دِل نیران۔ آز چھُ تَمہِ کُے موسم چلان، تہٕ تُہۍ ہیٚکِو پننہِ آیہِ تہِ اَتھ جملہٕ بنٲیِتھ۔ تہٕ ٹاٹھیو بچو، آز کرو یِمے جایَن أسۍ مختصر، تہٕ انشاء اللہ پگاہ یِمو بیٛاکھ لیکچر ہٮ۪تھ۔ مزیٖد کینٛہہ سوالات چھِ اَتھ منٛز، تِم تہِ کرو۔ توٚتام بِہِو تُہۍ تہٕ بہٕ خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔